السلام علیکم بچو، بہٕ چھَس رومیٖنا میم، UPS Bahadurpora, زوٗن راجوار، ڈِسٹرکٹ کپوارہ پٮ۪ٹھ۔ آز کرو أسۍ راتُک ٹاپِک کنٹِنیوٗ، یُس class 7، subject history, chapter number 4، یَتھ ٹایٹل چھِ دی مۄغل ایمپایر۔ بچو، راتھ وٕچھ اَسہِ مۄغل ایمپایر، اَمیُک فاوُنٛڈر اوس بابر۔ تہٕ أمۍ بنوو پَنُن یہِ مۄغل ایمپایر اِنڈین سب کانٹِنٮ۪نٹس منٛز۔ بچو، تۄہہِ آسیو یاد، اَتھ منٛز چھِ یِوان سب کانٹِنٮ۪نٹس منٛز ماڈٲرٕن کنٹرٛیٖز تہِ، یَتھ منٛز اِنڈیا، پاکِستان، افغانِستان تہٕ بنگلہ دیش تہِ چھِ یِوان۔ بچو، آز پَرو أسۍ برٛونٛہہ کُن مۄغل ایڈمنسٹریشن کِژھ ٲس، تَتھ بارَس منٛز پَرو أسۍ آز۔ بچو، یُس یہِ مۄغل ایڈمنسٹریشن ٲس، اَتھ منٛز ٲس، تُہۍ ہیٚکِو پَنٕنۍ ٹیکسٹ بُک کھُلٲیِتھ، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ پیج نمبر 51 وٕچھِتھ، تُہۍ تھٲیِو سُہ برٛونٛہہ کَنہِ۔ تُہۍ وٕچھِو، گۄڈٕنٮ۪تھٕے چھِ یِوان منصب دارز اینڈ جاگیٖردارز۔ منصب دار مطلب کیٛاہ گوٚو، سُہ وٕچھو أسۍ یَتھ منٛز۔ دَپان، یُتھُے یہِ مۄغل ایمپایر ایکسپینڈ گوٚو، یہِ پھٔہلیٛاو واریاہَن ریٖجنَن اِنڈیاہَس منٛز، یَتھ اِنڈیاہَس منٛز چھِ ڈایوٲرٕس باڈیٖز آف پیٖپٕل۔ ییٚتہِ چھِ مُختٔلِف قٕسمٕکۍ لوٗکھ، مُختٔلِف مذہب چھِ ییٚتہِ۔ تہٕ گۄڈٕنٮ۪تھٕے ٲس یہِ مۄغلَن ہٕنٛدۍ یِم نوبلز ٲسۍ، نوبلز گٔے یِم یِمَن سۭتۍ ٲسۍ آسان، أمیٖر سوشَل کلاس اَکھ، بادشاہَن سۭتۍ ٲسۍ آسان یِہٕنٛدٮ۪ن کوٹَن منٛز، یِہٕنٛدٮ۪ن دربارَن منٛز۔ تہٕ یہِ اوس معموٗلی سُمال اَکھ نیوٗکلِیَس آسان ٹُرکِش نوبلزَن ہُنٛد۔ مگر یہِ گوٚو پَتہٕ وارٕ وارٕ ایکسپینڈ۔ اَتھ منٛز لٔگۍ یِم ژاننہِ پَتہٕ Iranians, Indian Muslims, Afghans, Rajputs, Marathas تہٕ بیٚیہِ اَدَر گرُپٕس۔ تہٕ یِم تہِ اَتھ مۄغل سٔروِس جویِن ٲسۍ کَران، یِم ٲسۍ اٮ۪نرول یِوان کَرنہٕ، یِمَن ٲسۍ یِوان وَننہٕ منصب دارز۔ بَچو، یہِ ٹٔرٕم منصب دار گوٚو مطلب أکِس نفرَس ٲسۍ یِوان دِنہٕ، منصب اوسُس دِوان دِنہٕ۔ اَمیُک مطلب گوٚو، أمِس ٲسۍ کانٛہہ پُزِشَن دِوان، أمِس ٲسۍ کانٛہہ رینٛک دِوان۔ اَتھ ٲسۍ وَنان أسۍ گرٛیڈِنٛگ سِسٹَم تہِ۔ یَتھ أسۍ وَنو 1، 2، 3، 4، أسۍ چھِ دِوان گرٛیڈ، تِتھَے کٔنۍ ٲسۍ اَتھ منصب داری سِسٹَمَس منٛز گرٛیڈ یِوان مۄغل سلطنت منٛز دِنہٕ۔ دَپان، اَتھ گرٛیڈِنٛگ سِسٹَمَس منٛز ٲس گۄڈٕنِکسٕے نمبرَس پٮ۪ٹھ یِوان رینٛک۔ نمبر سیکنٛڈ اوس یِوان سیلری أمۍ سٕنٛز فِکٕس کرنہٕ۔ نمبر تھٲڈ اوس أمِس مِلٹری ریسپانسِبِلٹی، أمِس یُس ذِمہٕ دٲری ٲس یِوان دِنہٕ، سۄ ٲس یِوان فِکٕس کرنہٕ۔ یُس رینٛک تہٕ سیلری ٲس، سۄ ٲس یِوان ڈِٹرمایِن کرنہٕ أکۍ ویلیوٗ سۭتۍ، یُس نیوٗمیرِکَل ویلیوٗ اوس آسان، تَتھ ٲسۍ وَنان ذات۔ یوٗتاہ ذات اوس ہایَر آسان، تیوٗتاہ اوس یہِ پرٛسٹیٖجیَس پُزِشَن آسان أمِس کوٹَس منٛز، أمِس منصب دارَس۔ تیٖژاہ ٲس أمِس لارجَر سیلری۔ سیلری معنی گوٚو تنخواہ ٲسۍ أمِس دِوان تیٖژٕے زیادٕ، ییٖژاہ أمِس ذات ٲس ہایَر آسان۔ دَپان، أمِس منصب دارَس ٲس آسان مِلٹری ریسپانسِبِلٹی تہِ کینٛہہ، أمِس ٲس ذِمہٕ دٲری آسان، أمِس اوس پٮ۪وان کَرٕنۍ کٲم، أمِس ٲس پٮ۪وان مینٹین کَرٕنۍ یِم کیویلری مین۔ کیویلری مین چھِ أسۍ وَنان یِم ووریٲرٕس آسان، یِم سولجٲرٕس آسان، یِم گُرٮ۪ن پٮ۪ٹھ چھِ کھَسان، یِم سِپاہ، تِمَن چھِ أسۍ وَنان، یا یِمَن چھِ أسۍ بیٛاکھ اَکھ ناو وَنان، اَتھ مۄغلیہ سلطنتَس منٛز ٲسۍ بیٛاکھ اَکھ ناو اَتھ وَنان، یَتھ وَنان أسۍ ساوَر۔ تہٕ اَتھ منٛز ٲسۍ أمِس پٮ۪وان مینٹین یِم کَرٕنۍ أمِس منصب دارَس۔ أمِس منصب دارَس اوس پٮ۪وان رِوِو کَرٕنۍ یِم کیویلری مین، أمِس ٲس وارٕ پٮ۪وان وٕچھِنۍ، أمِس ٲس پٮ۪وان رَجِسٹَر یِم کَرٕنۍ، أمِس ٲس پٮ۪وان یِہٕنٛدٮ۪ن گُرٮ۪ن ہٕنٛز برٛینٛڈِنٛگ کَرٕنۍ۔ تَمہِ پَتہٕ ٲسۍ دِوان أمِس سیلری تَمی آیہِ۔ یہِ منصب دار اوس سیلری نِوان ریونیو ایساینمٮ۪نٛٹ منٛز۔ أمِس ٲسۍ ریونیو، ریونیو مطلب گوٚو ٹیکس ٲسۍ ہٮ۪وان اَتہِ کٮ۪ن پیٖزنٹَن، کِسانَن۔ پیٖزنٛٹ معنی گوٚو کِسان۔ یِمَن ٲسۍ ہٮ۪وان ریونیو، ٹیکس ٲسۍ یِمَن ہٮ۪وان ؤہٕرۍ پَتہٕ ؤہٕرۍ یا 10 10 ؤہٕرۍ، 5 5 ؤہٕرۍ۔ تہٕ أمِس منصب دارَس ٲس سیلری دِوان اَمی ریونیو ایساینمٮ۪نٛٹ منٛز۔ تَتھ ریونیو ایساینمٮ۪نٛٹَس ٲسۍ وَنان أسۍ جاگیٖر۔ تَتھ چھِ وَنان أسۍ جاگیٖر۔ یُس أسۍ دہلی سلطنتَس منٛز پَران ٲسۍ، ایکتا۔ یُس ایکتا سِسٹَم اوس تَتہِ، أکِس مِلٹری کمانڈرَس ٲس یِوان دِنہٕ تَتھ منٛز کانٛہہ ٹیرِٹری، کانٛہہ ایریا اوسُس یِوان دِنہٕ، تَتھ ٲسۍ وَنان أسۍ، تَتھ لینٛڈ، تَتھ ٹیرِٹری ٲسۍ وَنان أسۍ ایکتا۔ یُس تَمیُک ہولڈَر اوس آسان، تۄہہِ آسیو بَچو یاد ویسے کہِ تَمیُک ہولڈَر، تَس ٲسۍ وَنان أسۍ ایکتا دار یا ٲسۍ وَنان مُکتی۔ تٔمِس مُکتی سٕنٛز ٲس یِہوٚے کٲم آسان، سُہ اوس کَران مِلٹری کَمپین، سُہ اوس مینٹین کَران لا اینڈ آرڈَر یِمَن ایکتاہَن منٛز۔ تَمہِ پَتہٕ اوس سُہ کۄلٮ۪کٹ کَران سُہ مُکتی ریونیو۔ تَمہِ پَتہٕ اوس سُے اوس سُہ ریٚونِو آسان تٔمِس خٲطرٕ سُہ اٮ۪ساینمٮ۪نٛٹ، سُہ اوس سُہ تَمہِ پَتہٕ تٔمِس تَمی منٛز سیلری میلان۔ تہٕ سُہ تِم ٲسۍ تَمی ریٚونِو منٛز تِمَن سولجَرَن، تِمَن پنٛنٮ۪ن یِم أمِس ٲسۍ اَتہِ سولجَر آسان، تِمَن ٲسۍ تَمی منٛز دِوان تَنخواہ، سیلری دِوان۔ یِتھَے کَنَن وٕچھو أسۍ یَتھ مۄغلیہ سلطنتَس منٛز، اَتھ منٛز تہِ اَمیُک چھُ تھوڑا ڈِفرَنٛٹ۔ اَتھ منٛز ٲسۍ یِم کَران کٲم، اَتھ منٛز ٲسۍ یِم مُختٔلِف، اَتھ منٛز اوس یہِ مَنصَب دار بیٚیہِ یُس ہَسا یہِ سیلری اوس نِوان، یہِ تہِ اوس نِوان اَمی اٮ۪ساینمٮ۪نٛٹ، ییٚمِس أسۍ، مگر اَتھ ٲسۍ وَنان أسۍ جاگیٖر، اَتھ ٲسۍ اَتھ سِسٹَمَس وَنان جاگیٖرداری سِسٹَم تہِ، سُہ پَرو أسۍ برٛونٛہہ کُن تَتھ منٛز کیٛاہ کیٛاہ چھُ یِوان۔ مگر اَتھ منٛز وٕچھو أسۍ بیٚیہِ، اَتھ چھِ یِوان، أسۍ وٕچھو یُس یہِ مُفتی اوس، مگر سُہ اوس اَکثر بیٚہوان أتھۍ ایریاہَس منٛز، ییٚمِچ أمِس رٮ۪سپانسِبِلٹی ٲس دہلی سلطنتَس منٛز آسان۔ یَتھ منٛز چھِ تھوڑا ڈِفرَنٛٹ، یَتھ منٛز اوس یہِ مَنصَب دار بیٚیہِ کُنہِ جایہِ بیٚہوان۔ یہِ اوس نہٕ اَتھ جاگیٖر یُس أمِس دِوان ٲسۍ، یہِ اوس نہٕ اَتھ ڈایریکٹلی ایڈمِنِسٹَر کَران کِہیٖنۍ۔ یہِ اوس اَتَتھ پَنٕنۍ سٔروَنٛٹٕس تھاوان، تِمَے ٲسۍ کۄلٮ۪کٹ کَران اَمیُک ریٚونِو یِمَن پیٖزَنٹَن نِش۔ تہٕ یِم مَنصَب دار ٲسۍ باقی یِم پارٹ ٲسۍ آسان کَنٹرٛی ہٕنٛدۍ، تِمَن جایَن ٲسۍ یِم ایڈمِنِسٹرٛیشَن کَران، ایڈمِنِسٹَر کَران۔ تہٕ أسۍ وٕچھو، ییٚلہِ اکبر سُنٛد ٹایم اوس، اکبر سُنٛد ٹایم اوس، أمۍ سٕنٛدِ ٹایمہٕ ٲسۍ یِم جاگیٖر ٲسۍ، تِم ٲسۍ یِوان کیرفُلی، دھیان سان ایٚسٮ۪س کَرنہٕ۔ تَمہِ پَتہٕ ٲسۍ ریٚونِو دِوان یِمَن مَنصَب دارَن۔ مگر یُتھُے اورنٛگزیبُن ٹایم ٲس، یہِ روٗد نہٕ کیرفُل ایٚسٮ۪سمٮ۪نٛٹ روٗز نہٕ اَتھ کِہیٖنۍ، اَتھ ٲسۍ نہٕ دھیان تیوٗتاہ دِوان کِہیٖنۍ۔ مَنصَب دار لٔگۍ اَمہِ ٹایمہٕ بَڑنہِ، یِمَن ہُنٛد تَنخواہ لوٚگ کَم گژھنہِ، یِمَن لٔگۍ جاگیٖر کَم گژھنہِ، کیٛازِکہِ جاگیٖر ٲس آلریڈی واریاہَن مَنصَب دارَن آسان آلریڈی دِتمٕتۍ۔ أمۍ سٕنٛدِ ٹایمہٕ، اورنٛگزیبنہِ ٹایمہٕ ٲسۍ جاگیٖر کَم تہٕ مَنصَب دار ٲسۍ زیادٕ۔ تَمی وجہ سۭتۍ گوٚو اورنٛگزیب ہیوٚک نہٕ کَنٹرول کٔرِتھ۔ تٔمۍ سٕنٛدِ ٹایمہٕ ٲس نہٕ تھوڑا ڈٮ۪ولَپمٮ۪نٛٹ اَتھ منٛز کِہیٖنۍ، اَتھ ریٚونِو سِسٹَمَس منٛز۔ تہٕ یِم پیٖزَنٹرٛی وٲلۍ بِچٲرۍ ٲسۍ، یِم عام فام اَکھ کِسان اوس، سُہ اوس واریاہ سَفَر کَران۔ تٔمۍ کوٚر واریاہ سَفَر اورنٛگزیبنہِ ٹایمہٕ۔ بیٚیہِ یوٗت تیوٗت یوٗتاہ مۄغل سلطنت برٛونٛہہ کُن برٛونٛہہ کُن پٔچ۔ وۄنۍ وٕچھو أسۍ بَچو، تُہۍ ہیٚکِو پیج نمبر 52 کٔڑِتھ ٹٮ۪کسٹ بُکہِ ہُنٛد، تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ وٕچھِتھ۔ بیٛاکھ اَکھ سَب ٹاپِک چھِ، یَتھ وَنان چھِ أسۍ ضبط تہٕ بیٚیہِ زٔمیٖندارٕز۔ ضبط گوٚو مطلب ریٚونِو، لینٛڈ ریٚونِو یَتھ أسۍ وَنان چھِ، لینٛڈ ریٚونِو سِسٹَم، تَتھ چھِ أسۍ وَنان، یِمو ٲس اَکھ ٹٔرٕم اَکھ دِژمٕژ اَتھ، تَتھ ٲسۍ وَنان ضبط۔ أسۍ وٕچھو، یُس مین ریٚونِو اوس، یُس مین اِنکَم اوس مۄغل بادشاہَن ہُنٛد، سُہ اوس ٹٮ۪کٕس۔ سُہ ٲسۍ یِم یِمَن پیٖزَنٹَن بِچارٮ۪ن ہٮ۪وان، یِمَن کِسانَن ہٮ۪وان۔ یِم بِچٲرۍ یِم پیٖزَنٹٕس ٲسۍ، تِم ٲسۍ یِم ٹٮ۪کسٕز دِوان، مگر تِم ٲسۍ کَس دِوان؟ یِمو مۄغل بادشاہو ٲسۍ آسان تھٲیمٕتۍ اَتھ منٛز زٔمیٖندار، یَتھ أسۍ وَنان چھِ مِڈٕل مین ٲسِکھ تھٲیمٕتۍ۔ تٔمِس ٲس ٹٔرٕم یِم دِوان، یہِ زٔمیٖندارٕز۔ یا تِم مِڈٕل مین ٲسۍ اَکثر آسان، یا ٲسۍ گامَن ہٕنٛدۍ زٕٹھۍ آسان، ہٮ۪ڈ مین آسان، یا لوکَل چیٖفٹین، چیٖف ٲسۍ آسان لوکَل کوٚمنِٹی ہٕنٛدۍ۔ تہٕ یِم اِنٹَرمیٖڈیٹٲرٕس ٲسۍ اَتھ منٛز، یِمَن ٲسۍ وَنان یِم زٔمیٖندار یِہٕنٛزِ زبٲنۍ منٛز، یِمو ٲس یہِ ٹٔرٕم دِژمٕژ یِمَن۔ تہٕ یِم ٲسۍ یِمَن پیٖزَنٹَن ہٮ۪وان، یہِ ریٚونِو ٹٮ۪کٕس ہٮ۪وان۔ تہٕ اکبر سٕنٛدِ ٹایمہٕ وٕچھو أسۍ، یُس ریٚونِو مِنِسٹَر اوس، تٔمِس اوس ناو تودر مل۔ سُہ اوس اکثر، سُہ اوس سٔروے کَران کرٛاپ ییٖلڈ کوتاہ نیرِ، کوتاہ فصل نیرِ، کَتھ ایریاہَس منٛز کوتاہ فصل نیرِ، کوتاہ پرٛایِس، کوتاہ قۭمَتھ گژھِ اَتھ، کوتاہ، اَتھ ایریاہَس منٛز کوتاہ ٹٮ۪کٕس گژھِ لَگُن۔ تٔمۍ کوٚر اَکھ سٔروے اَکھ 1570 تہٕ 1580س درمیان 10 ؤرِیَن پٮ۪ٹھ کوٚرُن۔ اَتھ بیسَس پٮ۪ٹھ کوٚرُکھ یِمو ٹٮ۪کٕس فِکٕس، یُس اوس آسان پرٛٮ۪تھ کُنہِ کرٛاپَس پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ فصلَس پٮ۪ٹھ یِمَن دیُن کیشَس منٛز۔ کیش گوٚو پونٛسہٕ ٲسۍ یِتھَے کٔنۍ ڈایریکٹلی یِوان دِنہٕ۔ پرٛٮ۪تھ کُنہِ پرٛووِنٕس، پرٛٮ۪تھ کُنہِ ایریاہَس، پرٛٮ۪تھ کانٛہہ ایریا آو ڈِوایِڈ کَرنہٕ ریٚونِو سٔرکٕل حِساب۔ تَتھ آو فِکٕس کَرنہٕ پَتہٕ according to individual crop. Individual crop مطلب گوٚو کُنہِ جایہِ زَنہ اوس دانہِ آسان، کُنہِ جایہِ اوس کٕنٕک آسان، کُنہِ جایہِ ٲس مَکٲے آسان، تِمَن اوس الگ الگ یِوان ٹٮ۪کٕس فِکٕس کَرنہٕ، ریٹ ٲس یِوان کَرنہٕ 10 ؤرِیَن پٮ۪ٹھ۔ أتھۍ ووٚنُکھ، أتھۍ سِسٹَمَس، أتھۍ ریٚونِو سِسٹَمَس یُس تودر ملَن شروٗع کوٚر، اَتھ ٲسۍ وَنان ضبط سِسٹَم۔ دَپان یُس اوس یہِ ضبط سِسٹَم، یہِ اوس مۄغل ایڈمِنِسٹریٹر یَتَتھ واتان ٲسۍ، یَتھ زٔمیٖنَس پٮ۪ٹھ واتان ٲسۍ، تَتھ جایہِ ٲسۍ یِم اَصٕل پٲٹھۍ ہٮ۪کان کٔرِتھ، یَتھ یِم کیرفُلی اٮ۪کاوُنٛٹ، یَتھ یِم کیرفُلی حِساب ہٮ۪کان کٔرِتھ، تَتَتھ ٲسۍ یِم یِہوٚے سِسٹَم کَران۔ مگر اَڑٮ۪ن جایَن اوس نہٕ یِمَن پاسِبٕل کِہیٖنۍ۔ ایٚگزامپٕل تَتھ منٛز یِوان گُجرات تہٕ بٮ۪نٛگال سٹیٹ۔ یِمَن جایَن اوس نہٕ کِہیٖنۍ یِوان۔ دَپان اَڑٮ۪ن جایَن ٲسۍ زٔمیٖندار ہاوان زیادٕ پاوَر، تِم ٲسۍ ایٚکٕسپٕلایِٹ کَران، تِمَن ٲسۍ یِم مۄغل ایٚڈمِنِسٹریٹٲرٕس ٲسۍ، تِم ٲسۍ اَگینسٹ گژھان، مۄغل ایٚڈمِنِسٹریٹَر ٲسۍ اَگینسٹ گژھان مۄغل بادشاہَن۔ اَڑٮ۪ن جایَن ٲسۍ یِم زٔمیٖندار ٲسۍ، تِم ٲسۍ اَکثر یِمَن پیٖزَنٹَن، تِم ٲسۍ یِمَن سَخ سَتاوان، تِم ٲسۍ یِمَن زیادٕ ریٚونِو ہٮ۪وان، یِمَن بِچارٮ۪ن اگر نہٕ نیران تہِ اوس، یِم ٲسۍ یِمَن زیادٕ ریٚونِو ہٮ۪وان۔ تہٕ تُہۍ ہیٚکِو أکِس جایہِ، بہٕ ہاومو تۄہہِ اَکھ پِکچَر، اَکھ تُہٕنٛزِ ٹٮ۪کٕسٹ بُکہِ ہٕنٛزٕے اَکھ پِکچَر، تَتھ منٛز چھِ ہاوان کہِ تَتھ منٛز چھِ ہاوان، تُہۍ ہیٚکِو بَچو وٕچھِتھ پیج نمبر 52، اَتھ منٛز چھِ بۄنہٕ کَنہِ یہِ اَکھ شکل، اَتھ منٛز چھِ فِگ 6، اَمیُک سیٚکنٛڈ پارٹ۔ اَکھ ٹٮ۪کٕس کَلیٚکٹَر چھُ، یہِ چھُ پٔنِش کَران یِمَن پُوَر پیٖزَنٹَن، یِمَن غریٖب کِسانَن بِچارٮ۪ن، کیٛازِکہِ یِم چھِنہٕ ہٮ۪کان یِمَن دِتھ ریٚونِو ٹٮ۪کٕس کِہیٖنۍ۔ یِہوٚے وجہ چھِ کہِ یِم ٲسۍ واریاہ سَفَر کَران۔ یِمَن اگر نہٕ زٔمیٖنَس منٛز نیران تہِ اوس کِہیٖنۍ، یِمَن اوس پٮ۪وان بِچارٮ۪ن توتہِ دیُن کینٛہہ نَتہٕ کینٛہہ۔ یِمَن اوس زٔمیٖنَے پٮ۪وان ہَڑَپ ٲسۍ یِمَن کَران۔ تہٕ اَتھ منٛز ہَسا اوس یِہوٚے اَکھ فالٹ اَکھ اَتھ سِسٹَمَس منٛز کہِ یِمَن بِچارٮ۪ن یِمَے ٲسۍ سَفَر کَران۔ تَمہِ پَتہٕ ہَسا گوٚو اَتھ منٛز زیادٕ پیٖزَنٹٕس، تِمَن ہٕنٛدۍ رِوولٹٕس ؤتھۍ، تِم گٔے اَگینسٹ مۄغل ایٚمپایَرَس۔ تَمی وجہ سۭتۍ گوٚو 17th century منٛز یہِ وارٕ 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 ختم۔ اَمہِ پَتہٕ وٕچھو أسۍ اکبرَن، اکبرَس یُس کٕلوز فرٛٮ۪نٛڈ، تٔمِس اوس ناو ابوٗ الفاضل۔ بیٚیہِ اوس یہِ أمۍ سُنٛد کوٹِیَر، کوٹِیَر مطلب گوٚو یہِ اوس أمۍ سٕنٛدِس کوٹَس منٛز، دربارَس منٛز آسان۔ تہٕ أمۍ ووٚن أمِس، دوٚپنَس کہِ ژٕ لیٚکھ میٛٲنۍ ہِسٹرٛی، یوٗتاہ مےٚ ٹایم روٗل کَران گوٚو، مےٚ لیٚکھ ژٕ اَمِچ ہِسٹرٛی۔ یہِ ابوٗ الفاضل، أمۍ لیٚچھ ترٛٮ۪ن حِصَن منٛز أمۍ سٕنٛز ہِسٹرٛی۔ اَتھ تھوٚو ناو اَکھ کِتابہِ اکبر نامہ۔ یُس یہِ اکبر نامہ ٲس، اَمِچ گۄڈٕنیُک والیوٗم یُس چھِ، تَتھ منٛز لیوٚکھ أمۍ اکبر سٕنٛدۍ اٮ۪نسِسٹَر، اٮ۪نسِسٹَر گوٚو پٔتمٮ۪ن، یُس أمِس بٕڈبَب اوس، جَد بٕڈبَب اوس، تِہِنٛدِس بارَس منٛز۔ اکبرَس اوس گۄڈٕنٮ۪تھٕے، یُس أمِس فادَر اوس، تٔمِس اوس ناو ہِمایوٗں، تٔمۍ سٕنٛدِس بارَس منٛز، بیٚیہِ بابرٕ سٕنٛدِس بارَس منٛز، بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اٮ۪نسِسٹَرَن ہٕنٛدِس بارَس منٛز لیوٚکھ أمۍ اکبر نامَس منٛز گۄڈٕنِکِس والیوٗمَس منٛز۔ یُس سیٚکنٛڈ والیوٗم اوس، تَتھ منٛز لیوٚکھ أمۍ أمۍ سٕنٛدۍ اِوٮ۪نٛٹٕس، کیٛاہ کیٛاہ واقعہ گٔے اکبر سٕنٛدِ ٹایمہٕ۔ تھٲڈ والیوٗم اوس، أمۍ تھوٚو ابوٗ الفاضلَن اَتھ ناو عین اکبری۔ یُس یہِ عین اکبری چھُ، یہِ چھُ واریاہ اِمپاٹَنٛٹ۔ اَتھ منٛز چھُ اکبر سٕنٛز ایڈمِنِسٹریشن سٕنٛدِس بارَس منٛز، أمۍ سٕنٛز حکوٗمت کِتھ کٔنۍ ٲس چَلان، اَتھ منٛز کِتھ کٔنۍ اوس أمۍ سُنٛد ہاوُس ہولڈ چَلان، آرمی، ریٚونِو، جِیوگرٛافی کیٛاہ ٲس اَمہِ ٹایمہٕ، اَتھ بارَس منٛز۔ اَتھ منٛز چھِ بیٚیہِ یہِ تہِ، اَتہِ کیٛاہ ٹرٛیڈِشَن ٲسۍ، اَتہِ کیٛاہ رِواج ٲسۍ، اَتہِ کیٛاہ کَلچَر ٲسۍ، زبان کیٛاہ ٲس اَمہِ ٹایمہٕ، لوٗکھ کِتھ کٔنۍ ٲسۍ پَلو پۄشاک لَگاوان، کھٮ۪ن چٮ۪ن کیٛاہ اوس، سورُے اوس یُتھ تہِ اِنڈیاہَس منٛز گژھان اوس، تہِ اوس اَتھ عین اکبری منٛز لیکھنہٕ آمُت۔ أمۍ ابوٗ الفاضلَن کوٚر اَتھ منٛز ایڈ سُہ۔ بیٚیہِ وٕچھو أسۍ اَتھ عین اکبری منٛز چھِ اَکھ سٹیٹسٹِکَل ڈِٹیل، اَکھ میتھمیٹِکَل ڈِٹیل اَکھ چھِ، مُختٔلِف قٕسمَن ہٕنٛدٮ۪ن کرٛاپَن ہٕنٛز، فصلَن ہٕنٛز ییٖلڈ، ییٖلڈ گوٚو پرٛوڈَکشَن کۭژاہ نیران چھِ اَتہِ، پرٛایسَن ہٕنٛز، ویج کۭتیٛاہ ٲسۍ دِوان، تَنخواہ کوٗتاہ ٲسۍ یِم دِوان تہٕ ٹٮ۪کسَن ہٕنٛدِس بارَس منٛز، ریٚونِو یَتھ أسۍ وَنان چھِ بیٛاکھ ناو۔ بَچو، تُہۍ ہیٚکِو اَکھ یہِ فِگ 7 وٕچھِتھ ٹٮ۪کٕسٹ بُک 53 پیجَس پٮ۪ٹھ، Akbar receiving the Akbarnama، اکبرَن رٔٹ یہِ اکبر نامہ، یہِ بُک، ابوٗ الفاضلَس نِش۔ تَمہِ پَتہٕ وٕچھو أسۍ یُس برٛونٛہہ کُن أسۍ پَکو، اکبرٕز پالسیٖز، اکبر سٕنٛز پالسی کیٛاہ ٲس؟ أمۍ وٕچھو تۄہہِ اَتھ منٛز عین اکبری منٛز وٕچھ اَسہِ لاسٹ یُس والیوٗم تھٲڈ چھِ، اَتھ منٛز وٕچھ اَسہِ أمۍ سٕنٛز ایڈمِنِسٹریشَن کِژھ ٲس۔ ابوٗ الفاضل اَتھ منٛز، اَتھ والیوٗمَس منٛز چھِ اَسہِ ابوٗ الفاضل کَران ایٚکٕسپٕلین کہِ أمۍ کِتھ کٔنۍ کٔر پَنٕنۍ ڈِوایِڈ، پَنٕنۍ یہِ ایٚمپایر اوس، یہِ کوٚرُن ڈِوایِڈ اِنٹُو صوباز، یَتھ أسۍ وَنان چھِ پرٛووِنٕس، یَتھ أسۍ بیٛاکھ ناو وَنان چھِ۔ أمۍ تھوٚو اَتھ اَکھ، یُس اَتھ پٮ۪ٹھ تھووُن، یُس مِلٹرٛی تہٕ پُلٹِکَل کٲم کَرِ ہے، یُس اَتھ کَنٹرٛول کَرِ ہے، تَتھ تھوٚو اَتھ صوباہَس تھووُن پٮ۪ٹھٕ صوبے دار اَکھ۔ بیٚیہِ تھووُن پرٛٮ۪تھ کُنہِ، یُس پرٛووِنٕس، یُس یہِ ایریا اوس آسان، اَتھ تھووُن پَنُن پَنُن فاینانشَل آفِسَر، یُس پونٛسَن ہُنٛد حِساب تھاوِ ہے، تَتھ ٲسۍ بیٛاکھ ناو وَنان دیوان۔ یُس پَتہٕ اَتہِ لا اینٛڈ آرڈَر، بیٚیہِ پیٖس اینٛڈ آرڈَر کَرِ ہے، یُس اَمَن تھاوِ ہے اَتہِ، سُہ اَکھ آفِسَر تہِ تھووُن تٔمِس، سُہ اَکھ تہِ تھووُن، تَس تہِ تھووُن اَکھ ناو، یُس اَتہِ پیٖس تہٕ یہِ آرڈَر تھاوِ ہے۔ تَمہِ پَتہٕ تھووُن مِلٹرٛی آفِسَر تہِ اَکھ، تٔمِس ٲسۍ وَنان بخشی۔ تَمہِ پَتہٕ تھووُن ریٚلِجَس یُس بیٚیہِ چیرِٹیبٕل یہِ ایٚفِیٲرٕس یُس یہِ کَرِہے اِنٹَرفِیَر، یُس یہِ ہینٛڈٕل کَرِہے، تَس ٲسۍ وَنان صدر۔ یُس مِلٹری کَمانڈَر اوس، تٔمِس ٲسۍ وَنان فوجدار۔ بیٚیہِ تھووُن ٹاوُن پُلیٖس کَمانڈَر اَکھ، تٔمِس ٲسۍ وَنان کوٹوال۔ بَچو، تُہۍ ہیٚکِو وٕچھِتھ، اَمہِ پَتہٕ آے اَکھ یِہوٚے یہِ اَکھ آرڈَر ہیوٗ چھُ اَتٮ۪تھ، اَتھ پٮ۪ٹھ چھُ فارسی پٲٹھۍ لیٚکھِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ چھِ نوٗر جہان، نوٗر جہان ٲس جہانگیٖر سٕنٛز وایِف، ییٚمۍ أمِس سۭتۍ خانٛدَر کوٚر 1611 منٛز۔ أمِس تھوٚو اَمہِ پَتہٕ ناو نوٗر جہان، لایِٹ آف the world یَتھ أسۍ وَنان چھِ۔ یہِ ٲس أمِس واریاہ لایِل، گٔے وفادار، بیٚیہِ ٲس أمِس واریاہ سَپوٹ کَران۔ أمِس دیُت أمۍ واریاہ عزت جہانگیٖرَن۔ أمۍ ٹایمہٕ بَنایہِ أمۍ سِلوَر کوینٕز، چاندِ ہٕنٛز کوینٕز، تہٕ أمۍ تھوٚو یِمَن پٮ۪ٹھ پَنُن ناو اَکہِ سایڈٕ، اَکہِ سایڈٕ تھوٚوُن نوٗر جہان ہُنٛد ناو۔ تُہۍ ہیٚکِو اَتَتھ وٕچھِتھ یہِ فٔرمین، فٔرمین گوٚو اَکھ آرڈَر اَکھ، اَکھ ڈاکِمٮ۪نٛٹ اَکھ، یہِ چھِ سُکیر شیپَس منٛز۔ اَتھ منٛز چھِ یہِ کیٛاہ تام کَمانٛڈ دِوان۔ یہِ چھِ نوٗر جہان ہٕنٛز یہِ سیٖل ہِش مٲنِو تُہۍ۔ تَمہِ پَتہٕ وٕچھو أسۍ، یُس اکبر اوس، اکبر سٕنٛدِ ٹایمہٕ یُتھُے سُہ فتح پوٗر سِکری منٛز اوس، تٔمۍ کوٚر ڈِسکَشَن، سُہ اوس ڈِسکَشَن اکثر کَران ریٚلِجَن، مذہب کِس بارَس منٛز، علماہَن سۭتۍ، برٛہمَنَن سۭتۍ، پرٛیٖسٹَن سۭتۍ، یِم کیتھولِک چٔرچَن منٛز ٲسۍ آسان، بیٚیہِ زوروایسٹرٛینَن سۭتۍ۔ أمۍ بَنوو اَکھ، أتھی ڈِسکَشنَس سۭتۍ سۭتۍ بَنوو أمۍ اَکھ عبادت خانہ۔ یہِ اوس واریاہ اِنٹرٛسٹ دِوان ریٚلِجَس تہٕ سوشَل کَسٹَمٕز، یِم اَتہِ رِواج ٲسۍ، تِمَن ہٕنٛدۍ مُختٔلِف لوٗکھ ٲسۍ، مُختٔلِف رِواج ٲسۍ اَمہِ ٹایمہٕ۔ تہٕ اکبر یُتھُے باقیَن سۭتۍ اوس اِنٹرٛیکٹ کَران، باقیَن لوٗکَن سۭتۍ، یِم مُختٔلِف فیتھَن ہٕنٛزۍ، مُختٔلِف مذہبَن ہٕنٛدۍ ٲسۍ، تہٕ أمۍ وٕچھ اَتہِ کہِ أمۍ دوٚپ، پرٛٮ۪تھ کانٛہہ مذہب یُس چھُ، سُہ چھُ اَمَن یَژھان، سُہ چھُنہٕ یَژھان خرٲبی کِہیٖنۍ۔ تہٕ أمۍ دوٚپ، اَتھ منٛز ہسا گژھِ، أسۍ ہسا کَرو کٲم، أسۍ ہسا بَناوو کُنُے اَکھ، اَکھ آیڈیا اَکھ دیُت أمۍ، اَتھ تھوٚو أمۍ ناو صلحِ کُل، یَتھ أسۍ وَنان چھِ بیٛاکھ اَکھ ناو یوٗنِؤرسَل پیٖس۔ سٲرسٕے دُنیاہَس منٛز گژھِ روزُن اَمَن، پیٖس گوٚو اَمَن۔ أمۍ دوٚپ، اَتھ آیڈیاہَس منٛز ہسا گژھِ یِنۍ ٹالرَنٕس، ٹالرَنٕس مطلب گوٚو برداش۔ اَکھ مذہب کَرِ بیٚکِس مذہبَس برداش، بیٛاکھ مذہب کَرِ بیٚکِس مذہبَس، لَڑٲے گژھو نہٕ أسۍ کَرٕنۍ پانہٕ ؤنۍ کِہیٖنۍ۔ أمۍ تھوٚو اَتھ منٛز فوکَس یِہوٚے کہِ أمۍ تھوٚو اَتھ منٛز یِمَے پرٛنسِپٕلز کہِ اَتھ منٛز گژھِ آنٮ۪سٹی یِنۍ اَتھ یوٗنِؤرسَل پیٖسَس منٛز، صلحِ کُلَس منٛز، اَتھ منٛز گژھِ آنٮ۪سٹی یِنۍ، اَتھ منٛز گژھِ جَسٹٕس یِنۍ، اَتھ منٛز گژھِ پیٖس، اَمَن یُن۔ اَمی وجہ سۭتۍ اَتھ ابوالفضلَن تہِ کوٚر أمِس مدد اَتھ صلحِ کُل بَناونَس منٛز۔ تَمہِ پَتہٕ یُس اکبرَس لٔڑکہٕ اوس جہانگیٖر، تَمہِ پَتہٕ شاہ جہان، تِمو تہِ کوٚر اَتھ پٮ۪ٹھ عمل۔ أسۍ وٕچھو برٛونٛہہ کُن، یُس 17th century Mughal empire اوس، سُہ لوٚگ وارٕ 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 ڈِکلاین گژھنہِ۔ اَمہِ ٹایمہٕ ٲسۍ یِم شاہ جہانہِ ٹایمہٕ ہایَسٹ رینٛک منصب دارز ٲسۍ۔ تُہۍ ہیٚکِو ٹیکسٹ بُک پیج نمبر 56 کھُلٲیِتھ، تُہۍ ہیٚکِو وٕچھِتھ اَتھ پٮ۪ٹھ۔ اَتھ پٮ۪ٹھ اوس شاہ جہانَس یُس منصب دار ہایَسٹ رینٛک اوس، سُہ اوس 445۔ تہٕ یِم ٲسۍ ٹوٹل آوُٹ آف 8000، ییٖتیٛاہ گٔے کَم۔ تہٕ تَمہِ پَتہٕ وٕچھو أسۍ یُس یِم منصب دار ٲسۍ، تِم ٲسۍ اکثر